بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بناوو أسۍ سبٕز ہاکھ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزیُک ویٖڈیو سٹارٹ۔ سبٕز ہاکھ بناونہٕ خٲطرٕ نِمو أسۍ ییٚتٮ۪ن وارِ منٛز تازٕ تازٕ ہاکھ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ہاکھ مۄکلو اَسہِ کٔڑِتھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ہاکھ اَصٕل پٲٹھۍ صاف۔ ہاکھ چھُ اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ صاف کوٚرمُت۔ بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن نِمٕتۍ سَبٕز مَرژٕوانٛگَن، گَنٛڈٕ تہٕ رُہنہٕ پٔژھ۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل ییٖتِس کالَس گرم گژھِ، تیٖتِس کالَس نِمو أسۍ یہِ ہاکھ، یہِ چھَلو أسۍ اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ گَنٛڈٕ تہٕ بیٚیہِ رُہنہٕ پوٚژھ۔ یہِ چھُ اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، یہِ چھُ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب گِلاس زٕ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ تہٕ بٲدیان پاوڈر چمچہٕ زٕ، نوٗن چمچہٕ اَکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز سوبٕدۍ مرژٕوانٛگن۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ہاکھ، یہِ کَرو أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز تازٕ دانہِ وَل۔ یہِ تہِ کَرو أسۍ ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس یہِ اَصٕل پٲٹھۍ کُک گژھِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ہاکھ چھُ لگ بگ 70% کُک گوٚمُت۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس یہِ اَصٕل پٲٹھۍ کُک گژھِ۔ 10 مِنٹہِ بعد والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، سبزی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔